اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزن ہٕنٛدِس خدمتس منٛز کینٛہہ تذکرات تہٕ پانس خٲطرٕ کینٛہہ نصیحت ہٮ۪تھ انشاءاللہ۔ یِتھ کٔنۍ زن تۄہہِ سارنٕے پتہ چھےٚ کہِ آز چھِ تِم ایام چلان یِمن زن ونان چھِ أسۍ سالگرہ جمہوری اسلامی ایران۔ اتھ دۄہس پٮ۪ٹھ تۄہہِ سارنٕے عزیٖزن ہٕنٛدِس خدمتس منٛز مبارک بٲدی عرض کران۔ امہِ پتن چھِ ساروی کھۄتہٕ برونٛٹھ یہِ کتھ کہِ اگر أسۍ یِم دۄہ مناوان چھِ، کہِ اسہِ چھا کانٛہہ امہِ سۭتۍ فکرِ کینٛہہ کٲم تران کہِ اسہِ تہِ پزِ کینٛہہ کرُن؟ کیٛاہ امہِ سۭتۍ چھا اسہِ کینٛہہ سبق میلان؟ یا اسہِ چھِ، یِتھ کٔنۍ مےٚ پتھ کُنتھ تہِ عرض کوٚر کہِ اسہِ چھِ یِم دۄہ بناوٕنۍ، یِم سیمینار بناوٕنۍ تھٲومٕتۍ ڈی پی ین تہٕ سٹیٹسن تام محدوٗد۔ نہ، یہِ چھُنہٕ تھاوُن کِہیٖنۍ تہِ نہٕ، بلکہِ أسۍ وَنو یِتھ کٔنٮ۪تھ کہِ پرٛٮ۪تھ کُنہِ زمانس منٛز چھُ اکھ یزید موجوٗد آسان۔ امام خمینی سٕنٛدِ وقتہٕ اوس اکھ یزید موجوٗد، امام حسین علیہ السلام سٕنٛدِ وقتہٕ تہِ اوس اکھ یزید موجوٗد۔ امام خمینی علیہ رحمہ یِم ٲسۍ، تِمو گُزور اتھ وقتس منٛز تہِ زیادٕ کھۄتہٕ زیادٕ ٹایم جلاے وطنہٕ کِس ٹایمس سۭتۍ۔ تِمن کوٗتاہ ٹایمٕے گوٚو اتھ سۭتۍ کہِ تِمو لٔب پیروزی۔ مگر ساروی کھۄتہٕ بٔڑ کتھ چھِ اتس یہِ کہِ امام خمینیَن کیٛاہ کوٚر۔ دوٚیِم کتھ چھےٚ پتہٕ تِمو کتھ کٔر تھپھ۔ گۄڈٕنِچ کتھ چھےٚ یہِ کہِ تِمو اوس پننِس پانس کنٹرول کوٚرمُت، تِمو اوس پنُن نفس آزاد کوٚرمُت۔ ہاں، امام خمینیَس ییٚلہِ سوال کریکھ، دپیاس، "ژےٚ کتہِ چھُے فوج؟ ژےٚ کتہِ چھُے سُہ فوج ییٚمہِ سۭتۍ ژٕ أمِس شاہس سۭتۍ مُقابلہٕ کرکھ؟ یا خمینی، ژےٚ چھے نا پتہ، ژٕ وٕچھ أمِس شاہس کوٗتاہ فوج چھِ، ژےٚ کتہِ چھُے فوج؟" امام خمینی کیٛاہ ونان؟ "یہِ کیٛاہ، یِمن ماجن ہٕنٛزن کۄچھن منٛز چھُ میون فوج۔" بابا، فکر کٔرِو ییٚتَس، امام خمینی ونہِ ہا، "جوان چھُ میون فوج"، جوانٕے چھُنہ آسان مُقدر۔ امام خمینی ہیٚکہِ ہا ؤنِتھ یہِ تہِ، "جوان چھُ میون فوج"، مگر شاید، بہٕ ہیٚکہٕ نہٕ ؤنِتھ یی چھُ، شاید امام خمینی ما آسہِ ہا یہِ سونٛچان، سُہ چھِ امام سٕنٛز نظر، تَتھ نظرِ ہیٚکہٕ نہٕ بہٕ وٲتِتھ۔ أسۍ ہیٚکو پننہِ کُن فہمی موٗجوٗب اکھ کتھ ؤنِتھ، شاید ما آسہِ ہا امام خمینیَس یہِ نظر کہِ یہِ جوان گُزریو واریاہن مرحلن منٛز، أمِس ہا ہیٚکہِ کُنہِ جایہِ ذہن پھِرِتھ تہِ۔ البتہ ییٚمِس بچس بہٕ پانے کرٕ پرورش، سُہ بچہِ کیٛاہ بنہِ؟ یا امام ییٚلہِ پرورش کرِ، سُہ بچہِ کیُتھ گژھِ بنُن؟ آ، فکر چھےٚ کرٕنۍ۔ شاید ما آسہِ ہا امام خمینی یہِ تہِ سونٛچان کہِ یہِ بچہِ کرن بہٕ پانے بالغ، یہِ بچہِ کرن بہٕ پانے جوان، تاکہِ یہِ بنہِ مےٚ ہیوٗ۔ تیٚلہِ ہیٚکہِ ہا امام خمینی ؤنِتھ، "یِم جوان چھِ میٲنۍ فوج۔" آ، تٔمۍ ووٚن نہٕ، "جوان چھِنہٕ میون فوج"، جوان تہِ اوس سۭتۍ۔ اگر نہٕ یہِ جوان آسہِ ہا، امام خمینی ہیٚکہِ ہا نہٕ کِہیٖنۍ کٔرِتھ۔ البتہ ساروی کھۄتہٕ سُہ فوج ییٚمِس شاہس سۭتۍ مُقابلہٕ کرُن اوس، سُہ اوس یِہوٚے یُس ماجن ہٕنٛدٮ۪ن کۄچھن منٛز اوس۔ مگر أمِس کیٛاہ اوس کرُن؟ آ، امام خمینی کِتھ کٔنۍ کرِ ہا یِمن تیار؟ اَسہِ چھُنہ سارنٕے آز عادت، أسۍ سٲری چھِ وَنان، اَسہِ ہسا چھِ پَنُن ماحول، اَسہِ ہسا چھِ پَنٕنۍ سوسایٹی، اَسہِ ہسا چھُ پَنُن کلچر تبدیٖل کرُن، چینج کرُن۔ مگر اَسہِ منٛز چھا کانٛہہ اکھا یُس یہِ وَنان چھُ، "بابا، مےٚ چھُ پَنُن نفس چینج کرُن"؟ نہ، کٕہٕنۍ چھُنہٕ۔ اکھ نفر آسہِ نہٕ سُہ یُس وَنہِ، "مےٚ چھُ پَنُن نفس چینج کرُن۔" امام خمینیَن کیٛاہ کوٚر؟ تٔمۍ کوٚر گۄڈٕ پَنُن نفس چینج، اَدٕ ہیوٚک تٔمۍ یِمن بچن، یِم بچہِ ہیٚکن بالغ کٔرِتھ، یِم ہیٚکن پانس ہی بنٲوِتھ۔ وۄنۍ اگر بہٕ کٲنٛسہِ ہٕنٛز پرورش کرٕ، سُہ بنہِ نا مے ہیوٗ؟ یُتھ بہٕ چھُس، تیُتھُے بنہِ نا سُہ تہِ۔ یِہوٚے کتھ چھِ آسان۔ آ، لہذا اسہِ کیٛاہ چھُ کرُن؟ ساروی کھۄتہٕ برونٛٹھ چھُ اسہِ وٕچھُن امام خمینیَن کتھ ٲس تھپھ کٔرمٕژ۔ امام خمینی علیہ رحمہ ہن ٲس اہل بیتن ہٕنٛدِس دامنس تھپھ کٔرمٕژ۔ آ، امام خمینی علیہ رحمہ ہن ٲس امام حسین علیہ السلام سٕنٛدِس دامنس تھپھ کٔرمٕژ۔ تۄہہِ سارنٕے چھےٚ پَے، کیٛازِ أسۍ چھِ عزادٲری واریاہ زیادٕ کران۔ اَسہِ سارنٕے چھےٚ پَتہ، امام حسین علیہ السلامن ہسا دیُت کربلاہس منٛز اکھ صدا۔ کیٛاہ ووٚنُن؟ "هل من ناصر ینصرنا"۔ کیٛاہ تۄہہِ منٛز چھا کانٛہہ، تۄہہِ منٛز یعنی سُہ اوس نہٕ تَتھ کوٗفین یا شامین خلاف تَتَس، نہ، آل ورلڈس خلاف ٲس سۄ کَتھ۔ "هل من ناصر ینصرنا"۔ کیٛاہ دُنیاہس منٛز چھا کانٛہہ سُہ انسان یُس یتھ دیٖنس یٲری کرِ؟ ہاں، سُہ کتھ اوس؟ سُہ اوسا تَمہِ دۄہ کربلاہس منٛز؟ ژےٚ چھے سُہ کتھ چھے ژےٚ تھٲومٕژ، یُتھُے ژےٚ یِوان چھے کتھ، "هل من ناصر ینصرنا"، بہٕ چھُس آسان سیٖنہٕ ژٹان، بٕڈِ بٕڈِ دِوان، ودان۔ البتہ ییٚمہِ "هل من ناصر" یُک مطلب چھُس نہٕ بہٕ ہٮ۪کان سمجھِتھ کِہیٖنۍ تہِ نہٕ۔ اصلی مقصد کیٛاہ اوس اَمیُک؟ ہاں، یہِ اوسا کربلاہسٕے منٛز یوت؟ نہ، سُہ اوس نہٕ کربلاہسٕے منٛز یوتن کِہیٖنۍ۔ کیٛازِ یزید اوس نہٕ کربلاہسٕے منٛز یوت کِہیٖنۍ۔ ییٚتہِ تہِ چھُ یزید، ژےٚ نِش تہِ چھُ یزید، مےٚ نِش تہِ چھُ یزید۔ گوٚو یہِ یزید آسُن، یہِ فکر آسٕنۍ، یہِ "هل من ناصر ینصرنا" اوس نہٕ کربلاہس منٛز کینٛہہ، بلکہِ یہِ چھُ وٕنکیٚس تہِ۔ اَسہِ سارنٕے ہٕنٛز اکھ کتھ چھِ آسان، بابا، بہٕ گٔژھٕس آسُن کربلاہس منٛز، بہٕ کرٕ ہا امام حسین علیہ السلامس یٲری، بہٕ کرٕ ہا امام حسین علیہ السلامس مدد۔ البتہ یہِ چھَنہٕ اَسہِ فِکرِ تران کہِ مےٚ امامِ زمانہ برونٛہہ کنہِ چھُ، أمِس کوٚرا مےٚ مدد تہٕ بہٕ کرٕ ہا أمِس۔ ییٚلہِ نہٕ مےٚ ییٚمِس مدد کوٚر، ہُمِس کَتہِ کَرٕ ہا وۄنۍ؟ شاید اگر نہٕ ییٚمِس اَسہِ مدد یَتھ کوٚر کِہیٖنۍ، شاید ما آسہٕ ہا بہٕ ہُتہِ امام حسین علیہ السلامس اپوزِٹٕے تیٚلہِ۔ وۄنۍ فِکِر چھَنا کَرٕنۍ، سونٛچُن چھُنا، یہِ سونٛچ کَتہِ میلہِ اَسہِ؟ یہِ چھِ میلان امام خمینیَس نِش۔ یہِ سونٛچ کَتہِ میلہِ اَسہِ؟ یہِ چھِ میلان امام خمینی سٕنٛدِ ذٔریعہٕ امام حسین علیہ السلامس نِش۔ گوٚو، اَتَس چھِ اَسہِ اَکھ کَتھ سونٛچٕنۍ ضروٗری کہِ امام خمینی علیہ رحمہ سُنٛد یُس یہِ پرواز اوس، امام خمینی علیہ رحمہ سُنٛد یُس یہِ وۄتھُن اوس، یہِ کَتھ پٮ۪ٹھ اوس مبنی؟ أکِس اُستادَس نِش بوٗزُم راتھٕے راتھٕے یہِ کَتھ۔ اَکھ اُستاد اوسُم وَنان کہِ یۄس باقٕے ریولوشنریز آسان چھِ، یِم باقٕے اَتھ پٮ۪ٹھ وۄتھَن وٲلۍ چھِ آسان، اِسلام وَرٲے یِم باقٕے آسان چھِ، تِمَن منٛز چھُنہٕ خۄداے مُلوث آسان۔ البتہ یَتھ منٛز اوس خۄداے سُنٛد محبت تہِ، یَتھ منٛز اوس اہل بیتَن ہُنٛد محبت تہِ مازان۔ لہذا میج أمِس اَکھ الگ پیروزی، اَکھ الگ سُہ جوش، اَکھ الگ سُہ جذبہٕ، یَتھ نہٕ شاہَن ہیوٚک ژھٮ۪تہٕ کٔرِتھ، یُس نہٕ شاہَن ہیوٚک بنٛد کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ امام خمینی کَس اوس تھپھ کٔرِتھ؟ امام حسین علیہ السلامس۔ تٔمِس اوس کربلا فِکرِ توٚرمُت۔ اَسہِ چھُنہٕ کربلا فِکرِ توٚرمُت۔ اَسہِ چھُ کربلا یوٗتاہ زونمُت کہِ وَدُن چھُ، سیٖنہٕ چھُ دَگُن، یہِ چھُ کربلا۔ مۄکلیو أتھۍ سۭتۍ۔ باقٕے کیٛاہ چھےٚ سٲنۍ ذِمہٕ دٲری، تہِ چھَنہٕ اَسہِ پَتہ کِہیٖنۍ۔ کیٛاہ کربلا نِش چھا اَسہِ کینٛہہ میلان، تہِ چھَنہٕ اَسہِ پَتہ کِہیٖنۍ۔ کیٛاہ کربلا چھا اَسہِ کینٛہہ وَنان، تہِ چھَنہٕ اَسہِ پَتہ۔ ہاں، کربلا چھِ یہِ وَنان، دَپان چھِ، ییٚلہِ تہِ اَکھ یزیٖد ژےٚ خلاف وۄتھی، فِکِر کَر، دھیان تھاو، ییٚلہِ تہِ اَکھ یزیٖد ژےٚ خلاف وۄتھی، تَتٮ۪تھ چھُے ژےٚ حسین بٔنِتھ وۄتھُن۔ ہاں، نظر ترٛاو پانَس أنٛدۍ أنٛدۍ، ژےٚ ما چھِ یزیٖد أنٛدۍ أنٛدۍ؟ نظر ترٛاو پانَس أنٛدۍ أنٛدۍ، ژےٚ ما چھی شاہ أنٛدۍ أنٛدۍ؟ ژےٚ ما چھی حسین بَنُن، ژےٚ ما چھی امام خمینی بَنُن؟ پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ چھُ فرض، حسین تہِ چھُ بَنُن، خمینی تہِ چھُ بَنُن۔ وۄنۍ ہٮ۪کو نہٕ أسۍ خمینی، کیٛازِ خمینی علیہ رحمان تہِ ٲس امام حسین علیہ السلام سٕنٛدِس دامنَس تھپھ کٔرمٕژ۔ وۄنۍ چھُ اَسہِ وٕچھُن، اَسہِ کیٛاہ چھُ کَرُن۔ اَکھ کَتھ، ییٚمِس اِنسانَس، یُس اِنسان یَژھان آسہِ پنٛنہِ یِم زنجیٖرٕ یَلہٕ ترٛاونہِ، پنٛنہِ یِم بیڑی یَلہٕ ترٛاونہِ، پَنُن پان اَمہِ قٲدٕ خانہٕ منٛزٕ نٮ۪بَر کَڑُن، تٔمِس خٲطرٕ چھےٚ خٲلی اَکھ وَتھ، سُہ گوٚو اہل بیتَن ہٕنٛز پیروی، سُہ گوٚو امام حسین علیہ السلام سٕنٛدِ وَتہِ پٮ۪ٹھ پَکُن، سُہ گوٚو امام حسین علیہ السلام سٕنٛدِس اَتھ شہادتس پٮ۪ٹھ پَکُن۔ امام حسین علیہ السلامن کیٛاہ سا کوٚر، تَتھ پٮ۪ٹھ چھِ عمل کَرٕنۍ۔ امام حسین علیہ السلامن کیٛاہ سا ووٚن، تَتھ پٮ۪ٹھ چھِ عمل کَرٕنۍ۔ یُس اِنسان تہِ یَژھان آسہِ، أسۍ ہٮ۪کو نہٕ ؤنِتھ ڈایریکٹ ہٮ۪کہٕ بہٕ پَنُن مِلت وۄنۍ یَلہٕ کٔرِتھ، نہ، أسۍ ہٮ۪کو نہٕ ڈایریکٹ مِلت یَلہٕ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ مِلت یَلہٕ ترٛاونہٕ خٲطرٕ پَنُن پان گۄڈٕ یَلہٕ ترٛاوُن، پَنُن پان چھُ گۄڈٕ آزاد کَرُن۔ کَمہِ نِش؟ یُس اَسہِ پٮ۪ٹھ نفس حٲوی چھُ گوٚمُت، اَمہِ نفسہٕ نِش چھُ مےٚ پَنُن پان گۄڈٕ یَلہٕ ترٛاوناوُن۔ اگر نہٕ بہٕ پَنُن پان یَلہٕ ہیٚکہٕ ترٛاونٲوِتھ، ووتمُتُے چھُنہٕ کہِ بہٕ ہیٚکہٕ پَنُن مِلت یَلہٕ ترٛاونٲوِتھ۔ لہذا گۄڈٕ چھےٚ فِکِر کَرٕنۍ، گۄڈٕ چھُ سونٛچُن کہِ ژےٚ چھُے گۄڈٕ پَنُن پان یَلہٕ کَرُن۔ امام خمینیَن اوس گۄڈٕ پَنُن پان یَلہٕ ترٛاونومُت، اَدٕ ہیٚکِن تِم بَچہِ آزاد کٔرِتھ، اَدٕ ہیٚکِن تِمَن بَچَن پرواز دِتھ۔ اَدٕ چھُ وٕنکیٚس گَرٕ گَرٕ منٛز خمینی نیران۔ سُہ چھُ تَتِچ تربیت۔ ییٚلہِ نہٕ أسۍ ہیٚکو پننِس پانس تربیت کٔرِتھ، أسۍ کتہِ کرو پننٮ۪ن شُرٮ۪ن تہٕ تِم کتہِ کرن پتہٕ پننٮ۪ن شُرٮ۪ن؟ لہذا فِکِر چھےٚ کرٕنۍ، یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ انسانس پٮ۪ٹھ واجب گۄڈٕ پنٕنۍ پرورش کرٕنۍ۔ ہاں، تُہۍ ٲسِو سونٛچان پنٕنۍ پرورش کِتھ کٔنۍ یی کرنہٕ؟ پنٕنۍ پرورش چھِ یِہوٚے کرٕنۍ کہِ پنُن پان چھُ امہِ نفسِ امارہ نِش آزاد کرُن۔ بہٕ چھُس پانہٕ اتھ منٛز گرفتار گوٚمُت، بہٕ ہٮ۪کہٕ نہٕ تۄہہِ ؤنِتھ تُہۍ چھِو غلط کران۔ نہ، بہٕ چھُس پننِس پانس یہِ نصیحت کران، تۄہہِ چھُس فقط تذکر دِوان، مےٚ چھِ پتہ تُہۍ چھِو مےٚ نِش بہتر زانان۔ اسہِ سارنٕے چھِ ذمہٕ دٲری کہِ اسہِ پزِ ییٚمہِ نِش آزاد گژھُن۔ اگر نہٕ وٕنکیٚس گژھو، صُبحس ہٮ۪کو نہٕ گٔژھِتھ کِہیٖنۍ۔ اگر نہٕ وٕنکیٚس گژھو، پگاہ ہٮ۪کو نہٕ گٔژھِتھ کِہیٖنۍ۔ اسہِ چھُ سونٛچُن، أسۍ چھِنہ دُعا آسان کران کالہٕ صُبح، یا امام علیہ السلام، اللہم کن لولیک الحجۃ ابن الحسن۔ أسۍ چھِنہ آسان ونان، اللہم کن لولیک الفرج۔ سٲری چھِنہ آسان دُعا کران، یا امام علیہ السلام ظہوٗر کٔرِو۔ مگر پننِس پانس کرو اکھ سوال، وۄنۍ چھِ أسۍ دُعا منٛگان، وۄنۍ اگر امام آو، أسۍ کیٛاہ وَنو تٔمِس؟ أسۍ کُتھ بُتھ ہٮ۪تھ گژھو تٔمِس؟ کیٛاہ أسۍ ہٮ۪کوا تٔمِس فیس کٔرِتھ؟ شایدٕے ہٮ۪کوس کٔرِتھ فیس۔ کیٛازِ اَسہِ چھَنہٕ تِژھ کامے کَرِمَژ، اَسہِ چھُنہٕ تیُتھ پَنُن پان بَنومُتُے کہِ أسۍ ہٮ۪کو امام حسین، امام زمانہ عجل اللہ تعالیٰ فرجہ شریفس فیس کٔرِتھ۔ وَننہٕ سۭتۍ چھُنہٕ چَلان کہِ بہٕ گژھٕ کربلاہَس منٛز آسُن۔ کیٛازِ وٕنکیٚس چھُنہ کربلا چَلان، اَمہِ کھۄتہٕ کُس بوٚڑ کربلا آسہِ؟ ییٚلہِ نہٕ ژےٚ یَتھ کربلاہَس منٛز پَنٕنۍ کٲم ہٲوٕتھ، دُنیاہُک مظلوٗم تریٖن امام اوس امام حسین علیہ السلام، لقب میوٗل نہٕ امام حسین علیہ السلامس مظلوٗم تریٖن امام، مظلوٗم اوس، مظلوٗم تریٖن امام میوٗل نہٕ لقب امام حسین علیہ السلامس، مظلوٗم تریٖن امام آپ کا امام زمان بابا۔ جب ہم اپنے امام زمانہ کی نصرت نہیں کر سکتے، ہم امام حسین علیہ السلام کا کیا کر سکتے تھے؟ ییٚلہِ نہٕ اَسہِ امام زمانس ہیوٚک مدد کٔرِتھ، أسۍ کَتہِ ہٮ۪کو امام حسین علیہ السلامس مدد کٔرِتھ؟ لہذا فکر چھےٚ کَرٕنۍ، سونٛچ چھِ بَناوُن، پَنُن پان پرٛٮ۪تھ کٲنٛسہِ فردن فردن خمینی بَناوُن۔ کیٛازِ خدا تہِ چھُنا فرماوان، ییٚمِس اِنسانَس، یُس اِنسان یَژھان آسہِ بہٕ گٔژھٕس پیروزی لَبُن، یُس اِنسان یَژھان آسہِ بہٕ گٔژھٕس آزاد روزُن، یُس اِنسان یَژھان آسہِ بہٕ گٔژھٕس پرواز لَبُن، تٔمِس خٲطرٕ چھےٚ خٲلی اَکھ تہٕ اَکھ وَتھ، سۄ گٔے اہل بیتَن ہٕنٛدِس دامنَس تھپھ کَرٕنۍ۔ انشاءاللہ اُمید کَرو کہِ اَسہِ سارنٕے دی خدا توفیٖق کہِ أسۍ تہِ کَرو اہل بیتَن ہٕنٛدِس دامنَس تھپھ تہٕ یَتھ مُصیٖبتَس منٛز، یَتھ دُنیاہَس منٛز أسۍ گِرفتار چھِ گٔمٕتۍ، یِمَن مُصیٖبتَن منٛز، ییٚمِس یزیٖد سٕنٛدِس لشکرَس منٛز أسۍ ہٮ۪نہٕ چھِ آمٕتۍ، دیو خداوندِ عالم کَرِ اَسہِ بپاسہِ مولا حسین علیہ السلام أمِس یزیٖد سٕنٛدِ اَمہِ لشکر نِش تہِ آزاد۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَمہِ پتہٕ چھُ تۄہہِ عزیٖزن ہٕنٛدِس خدمتس منٛز عرض یِوان کرنہٕ، اگر تۄہہِ ویٖڈیو پسنٛد آو، تیٚلہِ چھُ ویٖڈیو لایک کرُن۔ سۭتۍ سۭتۍ، چاہے ویٖڈیو پسنٛد یی یا ویٖڈیو پسنٛد یی نہٕ، حتماً چھُ یہِ پننٮ۪ن یارن دوستن سۭتۍ شیئر کرُن، تاکہِ یہِ کتھ گژھِ تمام فردن فردن تام واتٕنۍ۔ یہِ چھےٚ وۄنۍ تُہنٛز ذمہ دٲری، میٲنۍ ذمہ دٲری ٲس تۄہہِ تام واتناوُن، وۄنۍ چھِ تُہنٛز ذمہ دٲری کہِ یہِ گژھِ فردن فردن واتُن۔ لہذا پرٛٮ۪تھ کٲنٛسہِ چھُس گُزٲرِش کران کہِ یہِ ویٖڈیو چھُ حتماً پرٛٮ۪تھ کٲنٛسہِ أکِس فردس تام واتناوُن، تاکہِ پرٛٮ۪تھ کانٛہہ تُلہِ ییٚمہِ نِش فٲیدٕ تہٕ سمجھِ سٲنۍ أزِچ ذمہ دٲری کیٛاہ چھےٚ۔ سۭتۍ سۭتۍ چھےٚ سٲنۍ چینل احکامِ دیٖن سبسکرایب تہِ کرٕنۍ۔ احکامِ دیٖن سبسکرایب کرنس سۭتۍ سۭتۍ چھِ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ أسۍ لیٹسٹ ویٖڈیو اپلوڈ کرو، سُہ واتہِ تۄہہِ عزیٖزن تامَتھ سارنٕے برونٛٹھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ۔ فی امان اللہ۔ یتیم، یتیم، سفارش آخر پدر حسن، حسین، بچه یتیما یاد.